السلام علیکم پیارے بچو، امید ہے کہ آپ سب خیریت سے ہوں گے۔ پیارے بچو، آپ اپنی بہارستان اردو صفحہ نمبر 64، 64 کھولو۔ پیارے بچو، آپ کو پتہ ہے کہ آج ہم جو سبق پڑھنے جا رہے ہیں، وہ ہے دوسری کہانی، یعنی جو ہم آج سبق پڑھتے ہیں، تین کہانیاں، اس میں ہم نے پہلی کہانی مکمل کر لی اور اب آج دوسری کہانی پڑھنے جا رہے ہیں۔ پیارے بچو، جو پہلی کہانی تھی، وہ تھی چالاک بندر۔ تو پیارے بچو، آج جو دوسری کہانی ہے، یہ ہے ظالم بادشاہ۔ پیارے بچو، آپ اپنی کتاب کی طرف دھیان دو، صفحہ نمبر 64، 64 کی طرف۔ ایک بادشاہ بڑا ظالم تھا اور اپنے ظلم کے لیے بہت بدنام تھا۔ پیارے بچو، اکھ بادشاہ اوس، یہِ اوس سٮ۪ٹھاہ ظٲلِم تہٕ پننہِ امہِ ظُلمہٕ سۭتۍ اوس سٮ۪ٹھاہ بدنام۔ اسی زمانے کی بات ہے، شہر میں ایک بزرگ رہتے تھے۔ امی زمانٕچ کتھ اکھ چھِ کہِ أکِس شہرس منٛز اوس اکھ بُزرگ روزان، اکھ نیک انسان روزان أتھۍ شہرس منٛز۔ سب امیر و غریب دل سے ان کی عزت کرتے تھے۔ سٲری أمیٖر ٲسِن، غریٖب ٲسِن، لۄکُٹ ٲسِن، بوٚڑ ٲسِن، سٲری ٲسۍ أمِس عزتہٕ سان وٕچھان تہٕ عزت ٲسۍ کران أمِس بُزرگس۔ بزرگ جو کچھ کہتے، سب لوگ توجہ سے سنتے۔ بُزرگ یہِ تہِ کینٛہہ ونان اوس، لُکھ ٲسۍ توجہ سان بوزان تہٕ بیٚیہِ ٲسۍ اتھ پٮ۪ٹھ عمل تہِ کران۔ ایک دن کچھ لوگوں نے بزرگ سے کہا، اکہِ دۄہ ؤتھۍ کینٛہہ لُکھ تہٕ ووٚنُکھ أمِس بُزرگس، اس ظالم بادشاہ کو آپ ہی کچھ سمجھائیے۔ ؤتھۍ أمِس بُزرگس کینٛہہ لُکھ، دوٚپہس، ہتہٕ حض، تَلہٕ حض ژٕے سمجھاوتن یہِ بادشاہ کینٛہہ، تاکہ یہ ظلم کرنا چھوڑ دے۔ تُہۍ سمجھٲوتوہن یہِ۔ أمِس بُزرگس ووٚن کینٛژو لُکو، تَلہٕ حض تُہی سمجھٲوتوہن یہِ ظٲلِم بادشاہ، تاکہ یُس یہِ ظُلم کران چھُ، امہِ ظُلمہٕ نِش گژھہو أسۍ آزاد تہٕ یہِ ژھٕنہِ ہا یہِ ظُلم کرُن، کرِ ہا بنٛد۔ یعنی یُس یہِ ظُلم کران اوس، یہِ ظُلم کرِ ہا یہِ بنٛد تہٕ أسۍ بچہاو امہِ ظُلمہٕ نِش، یُس یہِ ظُلم کران اوس۔ بزرگ نے جواب دیا، سچی باتیں سچے آدمی ہی سنتے ہیں۔ بُزرگ ووٚتھُکھ واپس، جواب دیُتنکھ، پزٕ کتھٕ یِم آسان چھِ، تِم چھِ پٔزیری یوت لُکھ، یِم پٔزیٖرۍ چھِ آسان، یِم پوٚز ونان چھِ، تِمے لُکھ چھِ بوزان۔ یعنی سچے باتیں سچے آدمی ہی سنتے۔ پزٕ کتھ چھِ پٔزیٖری یوت بوزان۔ جو آدمی محبت، دوستی اور نیکی کی باتیں چھوڑ کر دشمنی کرنے لگا ہو، اور اس پر کس بات کا اثر نہیں ہوتا۔ یُس انسان محبت، دوستی، نیکی، یِم کتھٕ سارے ژھٕنہِ ترٲیِتھ، یعنی نہ کرِ کٲنٛسہِ سۭتۍ محبت، نہ کٲنٛسہِ انسانس سۭتۍ، نہ کرِ کانٛہہ دوستی، نہ کرِ کانٛہہ نیک کٲم، یِم ییٚلہِ سُہ سارے ژھٕنہِ ترٲیِتھ تہٕ دُشمنی کرِ، اس پر کس بات کا اثر نہیں ہوتا۔ دپان، تٔمِس پٮ۪ٹھ کۄس کتھ ہیٚکہِ اثر کٔرِتھ؟ سچ ہی کہا بزرگ نے، جب آدمی انسانیت کے اعلیٰ درجے سے خود کو گرا دیتا ہے اور برے کاموں میں لگ جاتا ہے تو اس کا ضمیر مر جاتا ہے اور کسی بھی نیک بات کا اس پر کوئی اثر نہیں ہوتا۔ پوٚزُے ووٚن بُزرگن، ونان چھِ وۄنۍ یِم لُکھ، پوٚزُے ووٚن بُزرگن، یُس انسان اعلیٰ درجہس پٮ۪ٹھ آسہِ، یعنی تھٔدِس مُقامس پٮ۪ٹھ اگر کانٛہہ انسان آسہِ، پتہٕ ییٚلہِ پانے سُہ پنٕنۍ سُہ عزت، پنُن سُہ اعلیٰ درجہ بۄن گِرایہِ تہٕ اور برے کاموں میں لگ جاتا ہے تو اس کا ضمیر مر جاتا ہے، تہٕ پتہٕ لگہِ بُرٕ کامٮ۪ن کُن، تہٕ تٔمۍ سُنٛد ضمیٖر، تٔمۍ سُنٛد دِل، تٔمۍ سُنٛد دٮ۪ماغ ییٚلہِ مران چھُ، اور کسی بھی نیک بات کا اس پر کوئی اثر نہیں ہوتا۔ کانٛہہ تہِ نیک کٲم یا کانٛہہ تہِ رٕژ کتھ چھنہٕ تٔمِس پٮ۪ٹھ کانٛہہ تہِ اثر کران، یُس پننہِ امہِ اعلیٰ درجہ پٮ۪ٹھ پانے پنُن پان بۄن چھُ گِراوان چھُ تہٕ پتہٕ بُرٕ کامٮ۪ن منٛز لگان چھُ، بُرٕ کامہِ کرنہِ لگان چھُ، تٔمۍ سُنٛد ضمیٖر، تٔمۍ سُنٛد دِل دٮ۪ماغ چھُ مَران تہٕ پَتہٕ چھُنہٕ سُہ نیک کامہِ تہٕ رٕژٕ کامہِ تہٕ رٕژٕ کَتھٕ کَران کینٛہہ۔ لہذا یۄس یہِ کہانی چھِ، یہِ ٲس أکِس ظٲلِم بادشاہ سٕنٛز، دَپان یُس یہِ ظُلُم کَرَن وول چھُ آسان، یُس یہِ بد کامہِ کَرَن وول چھُ آسان، یُس یہِ لُکَن پٮ۪ٹھ ظُلُم کَرَن وول چھُ آسان، ییٚلہِ أمۍ سُنٛد ضمیٖر موٗدمُت چھُ آسان، ییٚلہِ أمۍ سُنٛد ضمیٖر چھُ آسان ختم گوٚمُت، ییٚلہِ أمۍ پَنُن اعلیٰ درجہ، أمۍ پَنُن تھوٚد مُقام چھُ آسان گِرومُت، تہٕ پَتہٕ چھُ أمِس صرف بُرٕ کامٮ۪ن کُن آسان گوٚمُت، تہٕ یہِ أمۍ سُنٛد دِل، أمۍ سُنٛد دٮ۪ماغ سورُے چھُ آسان موٗدمُت، تہٕ یہِ کَتہِ کَرِ پَتہٕ نیک کامہِ؟ أمۍ سُنٛد چھُنہٕ کانٛہہ تہِ اَثر، کٲنٛسہِ ہُنٛد تہِ اَثر أمِس پٮ۪ٹھ گژھان۔ تہٕ یہِ چھُ آسان اللہ تعالیٰ ہَن کوٚرمُت اَمی خٲطرٕ، یعنی یہِ چھُ ظُلُم، یُس یہِ ظٲلِم بادشاہ چھُ اوسمُت، یہِ چھُ سٮ۪ٹھاہ ظُلُم کَران اوسمُت، لُکَن سخ عذاب واتناوان، تہٕ لہذا چھُنہٕ أمۍ سُنٛد ضمیٖر زانٛہہ تہِ زِندٕ پَتہٕ گژھان، ییٚلہِ أمۍ یِژھٕ کامہِ، یِم بد کامہِ تہٕ یِم خراب کامہِ کَرمَژ آسَن۔ پیارے بچو، تۄہہِ یۄس اَسہِ گۄڈٕنِچ کہانی پٔر، چالاک بندر، بیٚیہِ یۄس یہِ دوٚیِم کہانی پٔر، اَمہِ سۭتۍ یِم تہِ اَسہِ نصیٖحت لَبہِ تہٕ اَمہِ سۭتۍ ہیٚچھ اَسہِ، دۄن نصیٖحتَن ہُنٛد آو اَسہِ اَتھ منٛز، یہِ ہسا یہِ، سمجھ۔ تہٕ اِنشاء اللہ پگاہ پَرو أسۍ ترٛیٚیِم کہانی، یۄس نیک أمیٖر، نیک أمیٖر چھِ بیٛاکھ کہانی اَکھ، سۄ چھِ صفہٕ نمبر 65س پٮ۪ٹھ، 65س پٮ۪ٹھ، تہٕ سۄ پَرو أسۍ اِنشاء اللہ پگاہ۔ اُمید چھِ کہِ یِم دۄنوَے کہانی آسنو تۄہہِ سمجھ آمژٕ۔ بس آز گوٚو یوٗتُے، اِنشاء اللہ۔